یہِ ٲس ترٛکٕر۔ وٕچھتو یہِ پرٛٲنۍ ترٛکٕر۔ آ۔ کۭژاہ پرٛٲنۍ آسہِ یہِ؟ یہِ اوس میانہِ خیالہٕ لگ بگ 80-90 ؤری پرٛٲنۍ۔ یِم اَسہِ وٕچھان چھِ، اگر أسۍ تِمن وَنو، فوٹوگراف تیار کرنس منٛز ہسا آسہٕ یِوان ترٛکرِ تہِ استعمال کرنہٕ۔ یہِ بیٚہہِ حظ کٲنٛسہِ؟ نہ، کینٛہہ بیٚہیَکھ نہٕ۔ یَتھ ٲسۍ یِم پرمان آسان، یہِ ٲسۍ ترٛاوان پرمان یورٕ تہٕ یورٕ ٲسۍ ترٛاوان أسۍ یَتھ دوا یَتھ پٮ۪ٹھ، چاہے 10 گرام آسن، 20 گرام اونسہٕ حساب آسن، 10 گرام آسن، ٲسۍ تولان۔ ییٚمہِ پتہٕ چھُ آمٕژ پتہٕ یہِ بیٛاکھ۔ یہِ، یَتھ اوس یورٕ یہِ پلیٹ تہِ، یَتھ منٛز دوا ٲسۍ ترٛاوان أسۍ۔ یہِ چھُ نیگیٹِو تہٕ تَمہِ پتہٕ چھِ اَتھ پٮ۪ٹھ آمٕژ کلرِنگ کرنہٕ، کلر گریڈنگ کرنہٕ۔ تہٕ یُس زن أسۍ ایڈوبی فوٹوشاپس منٛز چھِ کران یا باقین فوٹو ایپسن منٛز چھِ کران، سُہ چھِ ٲسمٕتۍ یِم غلام محمد صٲب پننہِ اتھٕ کران۔ وۄنۍ چھِ وٕنکیٚس أمۍ سٕنٛدے کتھِ، وۄنۍ چھُ لۄکٹٮ۪ن بچن تہِ، چھُ وُہُر بچہِ تہِ چھُ تُلان فوٹو تہٕ سُہ چھُ، وۄنۍ چھِ خانٛدرس منٛز پتھٕے روزان فوٹوگرافر، تِم چھِ دپان تتٮ۪ن چھِ آسان 10، اگر سالر 20 آسن، 20 کیمرہ آسن چلان، کیمرہ چھِ فونس منٛز۔ تتٮ۪ن چھُ پتہٕ اصل پروفیشنل منشٲنی، سُہ چھُ روزان وۄنۍ پتھٕے۔ یہِ چھُ 1950 برونٛٹھ ٲسمٕتۍ استعمال کران، مگر مےٚ تہِ چھُ یہِ پننہِ یتھ کارس منٛز دۄیہِ ترٛیٚیہِ پھِرِ استعمال کوٚرمُت، کیازِ ییٚتہِ اوس نہٕ ونٛدس پاور روزان کینٛہہ۔ تھایو تۄہہِ، آیو تۄہہِ صحیح، یہِ دبایو تہٕ ییٚتٮ۪ن اوس سُہ شٹل پٮ۪وان رَٹُن۔ اہن حظ۔ وۄنۍ گوٚو شامس اوس یتھ پٮ۪وان اکھ چیٖز خیال تھاوُن، ییٚمہِ ساتہٕ أسۍ شامس گژھو فنکشن کرنہِ، یتھ چھُ ییٚتٮ۪ن M، ییٚتٮ۪ن چھُ X۔ اہن حظ۔ ییٚتٮ۪ن چھُ، یورٕ چھُ M، یورٕ چھُ X۔ اگر یہِ Mس پٮ۪ٹھ بٹُن روزیو، اہن حظ۔ فلش تہِ چلہِ ہا، فلم تہِ پکہِ ہا، شٹل تہِ دبہِ ہا، مگر أنٛدرٕ آسہِ ہا نہٕ فوٹو کِہیٖنۍ۔ أسۍ ٲسۍ ونان نا ڈارک روٗم لایٹ اَن سا، لالٹیٖن اَن سا۔ اہن۔ أسۍ ونوس کٲشرُے ناو، یا اَنہٕ لالٹیٖن، لالٹیٖن زالہٕ۔ وۄنۍ وَنے یہِ تھاو ژٕ بنٛد، بہٕ وَنے۔ اہن حظ، وۄنۍ ییٚمہِ ساتہٕ نہٕ سُہ آسہِ ہا، تَمہِ ساتہٕ ٲسۍ وٕچھان أسۍ۔ آز ییٚتہِ بیشتر سمارٹ فون تھاون وٲلۍ شخص یا تہِ ولاگر یا یوٹیوبر چھِ، تتہِ چھُ 60 وُہر یہِ نفر اسہِ سارنٕے نِش زیادٕ مہارت تھاون وول، تِکیازِ یِمن نِش چھُ اکھ مۄلُل تجربہٕ۔ تِمن ہستین سمکھیوس بہٕ، یِم نہٕ بہٕ خوابس منٛز وٕچھکھ۔ ہندوستانُک صدر، اندرا گاندھی، راجیو گاندھی، سونیا گاندھی، کتہِ وٕچھکھ بہٕ یِم آمنے سامنے؟ یِمے کرناون اسہِ سٲل آز کٔشیٖرِ اندر فوٹوگراف تُلن والہِ ییٚمہِ گۄڈٕنیُک دُکانُک، یُس دُکان کم تہٕ میوٗزیم زیادٕ چھُ نظرِ گژھان۔ یتھ دُکانس چلاون والٮ۪ن ترٛٮ۪ن باین اوس انگریز فوجن فوٹوگراف تُلنُک تہٕ مہاراجا سٕنٛدِس شٲہی دربارس منٛز موجود روزنُک الگ انتظام آسان۔ تُہۍ تھٲیِو پژھ، یتھ ویڈیوس منٛز وٕچھِو تُہۍ تِم تِم تماش، یِم تۄہہِ پرٛانٮ۪ن یادن منٛز بیٚیہِ واپس نِن تہٕ یِمن نوجوانن سونٛچنس پٮ۪ٹھ مجبوٗر کرن زِ فوٹوگرافی کرٕنۍ چھنہٕ سہل۔ اسی لیے کٔرِو یتھ ویڈیوس پٮ۪ٹھ اکھ لایک ہنا تہٕ کمنٹ کٔرِو تہِ یہِ حظ دِل کریو۔ ؤلِو تیٚلہِ کرو بسم اللہ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أزکِس یتھ ویڈیوس منٛز زانو أسۍ کہانی تِمن ترٛٮ۪ن باین ہٕنٛز، یِم گُرداس پوٗر پنجاب پٮ۪ٹھ کٔشیٖرِ چکرس چھِ تران تہٕ ییٚتہِ کینٛژھس وقتس روزان چھِ تہٕ ییٚتہِ کہِ خوٗبصوٗرتی سۭتۍ چھِ یِم بڑٕ مُتٲثِر گژھان۔ تہٕ یِمے ترٛےٚ بٲے چھِ پتہٕ 1905 منٛز کٔشیٖرِ اندر أکِس ہاوُس بوٹس منٛز اکھ تصویٖر گھر، یعنی کہِ فوٹوگرافی سٹوڈیو ترٛاوان تہٕ اتھ چھِ ناو تھاوان یِم مہتا۔ یہِ اوس سُہ زمانہٕ ییٚمہِ ساتن کٔشیٖرِ اندر انگریز سٲلٲنین ہٕنٛز رٔج ٲس آسان لٔجمٕژ تہٕ پوٗرٕ کٔشیٖرِ ہٕنٛدۍ تِم شوقیٖن لُکھ یِم فوٹوگراف ٲسۍ یژھان پنُن تُلناوُن، تِم ٲسۍ یِوان أتھۍ ہاوُس بوٹس منٛز فوٹوگراف پنُن تُلنہِ۔ تہٕ یِہے مہتا بنوو انگریزو مہاٹا، تِکیازِ تِمن اوس نہٕ مہتا تگان زیوِ ونُن کینٛہہ تہِ۔ یِمن ترٛٮ۪ن باین اوس ناو امرناتھ مہتا، رام چند مہتا تہٕ رام لال مہتا۔ اتھ ہاوُس بوٹس منٛز 4-5 ؤرین یہِ دُکان چلاونہٕ پتہٕ کوٚر یِمو فٲصلہٕ زِ أسۍ کھسو بنڈس پٮ۪ٹھ۔ تہٕ بنڈس پٮ۪ٹھ آے یِم 1915 منٛز تہٕ بنووُکھ مہاتا سٹوڈیو۔ تہٕ یہِ چھُ سُہ دُکان ییٚمہِ یتھ بنڈس اکھ نٔو رونق بخش، تِکیازِ انگریز کیو لوکل لُکھ تہِ ٲسۍ یور یِوان پنُن فوٹوگراف بناونہِ۔ تہٕ ؤلِو وۄنۍ اژو أسۍ أتھۍ مہاٹا سٹوڈیوس اندر۔ یتھ اندر کٲشرٮ۪ن ہٕنٛز تٲریٖخ، تِمن ہُنٛد تمدُن، کلچر تہٕ آرٹ رژھرٲوِتھ تھاونہٕ آمُت چھُ، یُس تُہۍ فوٹوگرافن منٛز وٕچھِتھ ہیٚکِو۔ امہِ علاوٕ چھِ ییٚتہِ تِم سامان یِمو سۭتۍ پٔتمِس زمانس منٛز فوٹوگراف تُلنہٕ چھِ ٲسمٕتۍ یِوان، مثالے جرمن میڈ لِنافس، گیوا باکس، رالی فلیکس، جاپانُک مامیا یشیکا تہٕ امریکہُک کیم فلیکس۔ تہٕ امہِ علاوٕ چھِ یتھ جایہِ 35 MM کیمرا تہِ موٗجوٗد، یِم تُہۍ أزکِس وقتس منٛز تہِ وٕچھِتھ ہیٚکِو۔ یہِ فوٹوگرافی دُکان چھُ 125 ؤری پرٛون تہٕ أزکِس زمانس منٛز تہِ چھُ یتھ بنڈس پٮ۪ٹھ یہِ موٗجوٗد، یوٚت تُہۍ یِتھ ہیٚکِو تہٕ ییٚتِکۍ تِم چیٖز وٕچھِتھ ہیٚکِو، یِم پتہٕ وتہٕ پٮ۪ٹھٕ یتھ جایہِ سنبھالنہٕ آمٕتۍ چھِ۔ 1972 پٮ۪ٹھ چھُو تُہۍ یتھ دُکانس منٛز۔ جناب۔ تہٕ اَسہِ کرنٲیتو ٹوٗر، اَسہِ ہٲیتو، یِمن سانٮ۪ن وٕچھن والٮ۪ن ہٲیتو یتھ دُکانس منٛز یا یتھ سٹوڈیوس منٛز، ٹھیٖک۔ یُس زن اکھ اثاثہٕ چھُ کٲشرٮ۪ن باپتھ، اَسہِ ہٲیتو کپٲرۍ کیٛاہ چھُ۔ آ، أسۍ ہے ہاوو۔ یپٲرۍ چھُ گۄڈٕنیتھٕے، یہِ چھُ البم۔ اہن حظ۔ یتھ المارِ منٛز۔ یتھ المارِ منٛز چھُ کیمِکل، یُس زن برونٛٹھ اوس پروسیسنگ لگان بلیک اینڈ وایٹس کلرس۔ اہن حظ۔ اکھ سیکنڈ، بہٕ یِمو یپٲرۍ۔ آ، بہتر۔ یِم ٲسۍ کیمِکل، یِم ٲسۍ بلیک اینڈ وایٹس لگان استعمال۔ یِم ٲسۍ پانٛژھ شےٚ کیمِکل، ٲٹھ کیمِکل، یِم ٲسۍ پٮ۪وان رلاوٕنۍ تہٕ یتھ چھُ اوس بنان بلیک اینڈ وایٹ۔ اہن حظ۔ یہِ کیمِکل۔ یِم چھِ لینس، فلٹر ولٹر، یِم زن تمہِ ساتہٕ ٲسۍ لگان فلم کیمراہن۔ اہن حظ۔ یِم چھِ یِم، یہِ ہسا یِم شیٖشہٕ، یہِ اتھ منٛز ٲسۍ کوٗٹان یہِ دوا، کانٛہہ اوس ثوبوٗتٕے آسان، سُہ ٲسۍ کوٗٹان اتھ منٛز، دگان تہٕ پتہٕ ٲسۍ ترٛاوان سُہ اتھ آبس منٛز، ٲسۍ رلاوان۔ اہن۔ یِم تہِ چھِ لینس یورٕ۔ یہِ ٲس ترٛکٕر، یتھ پٮ۪ٹھ ٲسۍ أسۍ ہُہ کیمِکل تولان۔ اچھا۔ یہِ اوس اونسہٕ واد آسان ترٛاوُن یا گرٛامہٕ واد۔ اہن حظ۔ یتھ چھِ، اکھ مِنٹ، بہٕ ہاوو تۄہہِ۔ یہِ ٲس ترٛکٕر۔ وٕچھتو یہِ پرٛٲنۍ ترٛکٕر۔ آ۔ کۭژاہ پرٛٲنۍ آسہِ یہِ؟ یہِ اوس میانہِ خیالہٕ لگ بگ 80-90 ؤری پرٛٲنۍ۔ یتھ ٲسۍ یِم پرمان آسان۔ یہِ ٲسۍ ترٛاوان پرمان یورٕ تہٕ یورٕ ٲسۍ ترٛاوان أسۍ یتھ دوا یتھ پٮ۪ٹھ۔ چاہے 10 گرام آسن، 20 گرام اونسہٕ حساب آسن، 10 گرام آسن، ٲسۍ تولان۔ ییٚمہِ پتہٕ چھُ آمٕژ پتہٕ یہِ بیٛاکھ۔ یہِ، یتھ اوس یورٕ یہِ پلیٹ تہِ، یتھ منٛز دوا ٲسۍ ترٛاوان أسۍ۔ یتھ ٲسۍ ترٛاوان یورٕ پرمان، یورٕ ٲسۍ سُہ دوا تولان، ٲسۍ ترٛاوان آبس منٛز۔ اہن حظ۔ ٲسۍ پتہٕ سُہ ہِلاوان۔ صوفی صٲب، اگر أسۍ آز یِم اَسہِ وٕچھان چھِ، اگر أسۍ تِمن ونو، فوٹوگراف تیار کرنس منٛز ہسا آسہٕ یِوان ترٛکرِ تہِ استعمال کرنہٕ، یہِ بیٚہہِ حظ کٲنٛسہِ؟ نہ، کینٛہہ بیٚہیٚکھ نہٕ۔ تہٕ یہِ ؤنۍ تو تُہۍ بیٚیہِ، یِم پرمان ہٲوتو اَسہِ، کیٛاہ کیٛاہ اوس آسان؟ یِم ٲسۍ اَتھ پرمان آسان۔ کٲشِر پٲٹھۍ یِتھ کٔنۍ سۄنٛدرَس سۭتۍ چھِ آسان پرمانہٕ وٕنکیٚس سۄن کٕنَن وٲلِس، تِتھَے کٔنۍ ٲسۍ آسان یِم۔ اہن حظ۔ پرمانہٕ۔ ییٚکیٛاہ یہِ چھُ اونُس، یہِ چھُ 120 گرام، یہِ چھُ 20 گرام، یِتھَے کٔنۍ ٲسۍ اَتھ آسان۔ یَتھ منٛز تہِ چھِ بیٚیہِ۔ ییٚکیٛاہ۔ یِم گٔے وٕچھ حظ، یہِ آسہِ زٲوۍ جارٕکۍ پرمان۔ زٲوۍ جارٕکۍ پرمان، آ۔ تہٕ کُس کُس دوا ٲسۍ استعمال گژھان؟ بہٕ وَنہٕ سُہ کُس کُس دوا ٲسۍ گژھان استعمال۔ یعنی کہِ وٕچھن والٮ۪ن وَنو أسۍ یہِ، ییٚمہِ ساتہٕ أسۍ آز کانٛہہ تہِ نفر فوٹو تُلان چھُ پَنُن فون چَندٕ منٛز کٔڑِتھ، یہِ فوٹو اوس نہٕ یوٗتاہ سہل بَناوُن کینٛہہ۔ اَتھ منٛز آسہٕ یِم ترٛکرِ استعمال گژھان سُہ دوا میننہٕ باپتھ، یُس دوا اَتھ نیگیٹِوَس صاف کرنہٕ خٲطرٕ اوس لگان۔ آ۔ صوفی صٲب چھُ اَسہِ ہاوان یِم زَن یِم پرٛانہِ یاد چھِ اَسہِ فوٹوگرافی ہٕنٛدِس معاملَس منٛز۔ ییٚکیٛاہ یِم ٲسۍ اَتھ کیمِکل۔ اہن حظ۔ یِم چھِ مِٹول اوس، مِٹولٕچ بوتل گٔے، بہٕ ہاوو تۄہہِ سُہ۔ یِم چھِ تِم کیمِکلز یِم پرٛانہِ زمانہٕ فوٹو صاف کرنس ٲسۍ استعمال لگان۔ آ، یِم چھِ یَتھ پٮ۪ٹھ لیکھِتھ، اکھ اوس آسان 60 گرام، 60 اونُس ترٛاوُن، دوٚیِم اوس آسان 6 اونُس ترٛاوُن، یِتھَے کٔنۍ 1.2، 5.2 ٲسۍ آسان یِم ترٛاوٕنۍ رلاوٕنۍ۔ مگر اگر اَتھ ہیٚرِم بۄن گژھِ ہا، اہن حظ۔ کٲشِر پٲٹھۍ أکمہِ بدلہٕ ترٛاوو أسۍ دوٚیِم، سُہ اوس خراب گژھان سورُے، سُہ اوس پَتہٕ نوٚو پٮ۪وان بَناوُن۔ ییٚکیٛاہ چھُ پیٚٹھِم دوا، سُہ چھُ ییٚکیٛاہ بٲتل، ییٚکیٛاہ چھُ اَتھ لیکھِتھ مِٹال۔ ییٚکیٛاہ چھُ ییٚتٮ۪ن لیکھِتھ اَتھ مِٹال۔ اہن حظ۔ یِتھَے کٔنۍ ٲسۍ یہِ ییٚمہِ سۭتۍ اوس نیگیٹِو صاف یِوان کرنہٕ۔ صاف، بیٚیہِ فوٹو تہِ بَنان۔ فوٹو تہِ۔ مگر یَتھ اوس پٮ۪وان فِلمَن تہٕ یَتھ پیپرَس الگ الگ تھاوُن۔ اَتھ ٲس فرق آسان یَتھ کیمِکَلَس منٛز، وزنَس منٛز تھاوُن۔ اہن حظ۔ اَتھ ٲس تھاوٕنۍ پٮ۪وان آسان وزنَس منٛز فرق۔ یِتھَے کٔنۍ چھِ ییٚکیٛاہ یِم، ییٚکیٛاہ چھُ یہِ۔ اہن حظ۔ برٛومایڈ، یِتھَے کٔنۍ چھُ ییٚکیٛاہ یہِ مایکروڈِل رِپریشر اوس، یِتھَے کٔنۍ ٲسۍ یِم دوا، یِم ٲسۍ پٮ۪وان گولٕنۍ پَتہٕ۔ اگر یہِ اَدلہٕ بدل گژھِ ہا، یہِ اوس سورُے گژھان پٮ۪وان پَتہٕ دٲرِتھ ژھٕنُن۔ مگر اَتھ اوس تولنَس منٛز تہِ پٮ۪وان فرق تھاوٕنۍ۔ اہن حظ۔ تو اوس یہِ سُہ سیکشن یُس دواہن ہُنٛد اوس، کیمیکلن ہُنٛد اوس، یتھ منٛز یِمو یہِ سورُے سامان اوس پتہٕ جار اَسہِ نِش۔ اہن حظ۔ یِم ٲسۍ یِم روگنہِ جار۔ اہن حظ۔ یہِ اوس نہٕ بنان پلاسٹک کِس منٛز تھاوُن کینٛہہ۔ کِہیٖنۍ تہِ۔ یہِ اوس روگنِس منٛز پٮ۪وان تھاوُن۔ اہن حظ۔ یہِ چھُ مےٚ تھوٚومُت، یہِ چھُ فوٹو سٹیٹ مےٚ کوٚرمُت، اصلی کاکُد تہِ چھُ ییٚمیُک موٗجوٗد۔ وۄنۍ پکو أسۍ دوٚیمہِ المارِ کُن۔ اہن حظ۔ یتھ منٛز چھِ اَسہِ یِم کیس یِوان بوزنہٕ، بڑٕ پرٛٲنۍ کیس اتھ منٛز۔ یتھ منٛز چھِ یِم کیس، یِم بٔدۍ کیٛاہ چھِ؟ یِم چھِ، یہِ ٲس لگان سٹوڈیوَس منٛز، ییٚمہِ ساتہٕ فوٹو أسۍ تُلو۔ یہِ چھُ 500 واٹ۔ اہن حظ۔ یہِ اوس ترٛاوان بِلوٗ لایٹ، اوس ترٛاوان یہِ تہٕ فوٹو اوس وۄتھان صاف۔ یتھ منٛز تہِ چھُ لمپ۔ اوس لگان سٹوڈیوَس منٛز یِم لمپ۔ اہن حظ۔ یِم ٲسۍ لگان ہُتھ مِشیٖن، یِم بلف یتھ پٮ۪ٹھ فوٹو بناوان ٲسۍ، انلارجر بلف۔ یہِ چھُ ڈارک روٗم لمپ۔ اہن حظ۔ یہِ چھُ یِوان باسنہٕ کرٛہُن، مگر چھُ یہِ ریڈ اصلی۔ اچھا۔ یہِ اوس ڈارک روٗمس منٛز، ییٚمہِ ساتہٕ زن فِلم وِلم چھلو، فوٹو چھلہو، تَمہِ ساتہٕ اوس یہِ پٮ۪وان یہِ بلف زالُن، کیٛازِ اَمہِ سۭتۍ اوس نہٕ لایٹ وایٹ لگان فوٹوَس کینٛہہ۔ یہِ چھُ ریڈ۔ ٹھیٖک۔ یہِ اوس ڈارک روٗمَس منٛز گژھان استعمال۔ تہٕ بیٚیہِ کیٛاہ چھُ اَسہِ اَتھ ہِیِس المارِ منٛز؟ یَتھ منٛز چھُ بیٚیہِ پَتہٕ یُتھُے آیہِ اَتھ، توٚتانۍ ٲسۍ کَران أسۍ بَڑٮ۪ن ٹینکَن منٛز فِلمہٕ، بلیک اینڈ وایِٹ۔ پَتہٕ یُتھُے کَلَر آمُت چھُ، پَتہٕ چھِ یِم تَتھ ریٖلہٕ۔ پَتہٕ ٲسۍ یَتھ پٮ۪ٹھ فِلم کھالان۔ اہن حظ۔ تَمہِ ساتہٕ اوس نہٕ یہِ آٹومیٹِک پروسیسر یُس وٕنکیٚس چھُ سُے کِہیٖنۍ۔ یَتھ منٛز اوس اَنہِ گَٹہِ منٛز ٲسۍ فِلم کھالان، یُس زَن فوٹو تُلِتھ اَنہِ ہا خٔریٖدار، پَتہٕ اوس یَتھ منٛز کھالان۔ یہِ ٲسۍ سیٖکَس منٛز ترٛاوان، پَتہٕ ٲسۍ ترٛاوان تِم ریک ٲسۍ زیٖٹھۍ آسان۔ اہن حظ۔ تٔتھۍ منٛز آسہٕ یِم پانٛژھ پانٛژھ فِلمہٕ گژھان۔ اچھا۔ مگر یِم آسہٕ پٮ۪وان سۭتی ہِلاونہِ تہِ۔ اچھا۔ اگر یہِ ترٛایے تَتھ منٛز تھاوے، یَتھ اوس یِوان داغ پَتہٕ۔ یَتھ آسہٕ یِوان فِلمہِ رِکھ ہِش۔ یہِ ٲس فِلم آسان کیسٹَس منٛز، یُس زَن خٔریٖدار اَنہِ ہا تُلِتھ۔ پَتہٕ ٲسۍ أسۍ ڈارک روٗمَس منٛز یہِ کھالان یَتھ۔ یَتھ اوس پٮ۪وان وٕچھُن اَنہِ گَٹہِ یِم ہُک کَپٲرۍ چھِس۔ اگر یِتھ کٔنۍ روزِ ہا، تیٚلہِ کھسہِ ہا نہٕ کینٛہہ۔ یَتھ اوس پٮ۪وان یہِ وٕچھُن اوٚنٛگجہِ سۭتۍ۔ پَتہٕ ٲسۍ أسۍ اَنہِ گَٹہِ منٛزٕے، گاشَس نہٕ کینٛہہ، اوس یہِ پٮ۪وان یَتھ منٛز پھسان۔ پَتہٕ ٲسۍ یہِ یِتھ کٔنۍ کھالان یَتھ فِلم۔ 45 ؤری چھِ گٔمٕتۍ غلام محمد صوٗفۍ صٲبَس یَتھ دُکانَس منٛز، تہٕ یِہُنٛد ایکسپیٖریَنس یُس چھُ، تجرُبہٕ یُس چھُ، سُہ چھُو تُہۍ ہٮ۪کان وٕچھِتھ۔ یِم چھِ تِم یاد اَسہِ وَنان، یِم فوٹوگرافی تہٕ ویٖڈیوگرافی منٛز اَصلی پوٚت کال چھُ کٔشیٖرِ اَندَر۔ یہِ چھُنہٕ أزیُک زمانہٕ کینٛہہ، پَنُن سمارٹ فون تُل تہٕ لوگ شوٗٹ کَرُن ییٚتہِ خۄش کَرِ۔ تَتھ زمانَس منٛز چھِ ٲسمٕژ یہِ واقعی اَکھ ہُنرٕچ کٲم، یۄس زَن غلام محمد صٲبَن چھےٚ ہیٚچھمٕژ۔ وٕنکیٚس چھِ یِم اَسہِ وَنان تہِ، تِتھَے کَنَتھ کیٛاہ ٲسۍ یِم کار کَران، کِتھ کٔنۍ ٲسۍ یِم کٲم انجام واتناوان۔ پَتہٕ ٲسۍ یَتھ پٮ۪ٹھ یہِ کھالان، مگر یہِ ٲس نہٕ اَکھ أکِس لٲرِتھ روزان کِہیٖنۍ۔ یَتھ گوٚژھ منٛزٕ آسُن ییٚکیٛاہ یہِ پیٖس۔ اگر یہِ اَکھ أکِس لٲرِتھ روزِ ہا، تیٚلہِ گژھِ ہا یہِ خراب۔ یہِ ٲسۍ پَتہٕ ترٛاوان سیٖکَس منٛز، پَتہٕ ٲسۍ ترٛاوان اَنہِ گَٹی تَتھ ریکَس منٛز۔ اہن حظ۔ تہٕ پَتہٕ ٲسۍ تَتھ منٛز آسان 3 مِنَٹ اَتھ کَلرَس دِنۍ۔ گٔر ٲس آسان یہِ تَمہِ ساتَن۔ یَتھ ٲسۍ تھاوان أسۍ 3 مِنَٹ، یہِ ٲس دِوان پَتہٕ، یُتھُے یہِ پَکہِ ہا، یہِ ٲس دِوان أکہِ۔ واہ۔ تہٕ یہِ اوسوٕ تۄہہِ پاوان یاد، یَتھ گٔے 3 مِنَٹ؟ یَتھ گٔے 3 مِنَٹ، آ، یہِ کٔڑِو سا۔ یہِ کھٲلِو سا اَمہِ منٛز۔ ماشاء اللہ۔ پَتہٕ ٲسۍ بلیک اینڈ وایٹَس ٲسۍ تھاوان، تَتھ ٲسۍ 15-20 مِنَٹ پٮ۪وان دِنۍ، تَتھ تہِ ٲسۍ تھاوان أسۍ ٹایم۔ تیٖتِس کالَس ٲسۍ أسۍ باقٕے کٲم تہِ کَران أنٛدرٕ۔ یا اَنہِ گَٹہِ منٛز اوس نہٕ تَران اَسہِ فِکرِ ٹایم کوٗتاہ گوٚو، لہذا ٲس یَتھ گھنٹی بَجان تہٕ أسۍ ٲسۍ تِم فِلمہٕ اَکہِ دوا منٛزٕ دوٚیمِس دواہَس ترٛاوان۔ واہ، واہ۔ زبردست۔ یہِ چھےٚ سۄ اَکھ یاد، ناظریٖن محترم، یُس تُہۍ، مےٚ باسان، آز گۄڈٕنِچ لَٹہِ ٲسِو بوزان تہٕ وٕچھنٕچ چھَنہٕ کَتھٕے۔ غلام محمد صٲبَن چھُ یہِ پانہٕ وٕچھمُت، سوٚرمُت، تہٕ تَمے پَتہٕ چھِ یِم اَسہِ سۭتۍ یہِ وٕنکیٚس شیئر کَران، اَسہِ باوان یِم، تاکہِ أسۍ واتناوو تۄہہِ تانٮ۪تھ۔ تہٕ پَکو أسۍ اَمہِ پَتہٕ وۄنۍ برٛونٛہہ کُن۔ فوٹوَس ٲسۍ کَلَر کَران، سُہ ٲسۍ یِم کَلَر یِمو بُکو پٮ۪ٹھ ٲسۍ تُلان۔ ییٚکیٛاہ، یِمو پٮ۪ٹھ ٲسۍ یِم کَلَر تُلان۔ یِمَے ٲسۍ آبَس منٛز گولان، لۄکٹٮ۪ن لۄکٹٮ۪ن، اَتھ ٲس ڈِش اَکھ یِوان یِتھ کٔنۍ گول۔ ٹھیٖک۔ تَتھ ٲسۍ آسان تِم خانہٕ ہی بَنٲیِتھ، تٔتھۍ منٛز ٲسۍ یہِ گولان۔ اَمہِ برونٛٹھ چھِ ٲسمٕتۍ یِم ٹوٗپ کَلَر۔ یہِ چھُ بنٛد تھوٚومُت اَسہِ رِزٔرٕو، یِمو سۭتۍ یِم فوٹو چھِ ٲسمٕتۍ یِوان کَلَر کَرنہٕ۔ یہِ چھِ ٲسمٕتۍ تھِنرٕ سۭتۍ استعمال کَران۔ اہن حظ، یعنی کہِ گۄڈٕ اوس فوٹو وۄتھان نیگیٹِوٕے۔ Black negative. پَتہٕ ٲسۍ تَتھ فوٹو بَناوان، اوس بَنان سُہ بلیک اینڈ وایِٹ۔ ٹھیٖک۔ تَمہِ پَتہٕ اگر کٲنٛسہِ کَلَر آسہِ ہا کَرُن، سُہ ٲسۍ أسۍ ییٚمہِ منٛز استعمال کَران یہِ کَلَر۔ یہِ کَلَر چھُ، ییٚمہِ کَلرٕ برونٛٹھ چھُ یہِ اوسمُت ٹوٗپ کَلَر۔ اہن حظ۔ یِم چھِ ٲسمٕتۍ ییٚکیٛاہ یِتھی ٹوٗپ۔ یہِ کُس ؤری آسہِ ہے ییٚمہِ ساتہٕ یہِ کَلَر سِسٹَم آیا فوٹوگرافَن منٛز؟ دَپان کَلَر چھُ آمُت، سٹارٹ گوٚمُت 1957 منٛز چھُ یِمو ترٛٲومٕژ گۄڈٕ دِلہِ تہٕ بیٚیہِ ییٚتہِ۔ اہن حظ۔ یُس آرجِنَل کَلَر یِوان۔ اہن حظ۔ یَتھ منٛز چھِ یِتھی ٹوٗپ، یِتھ کٔنۍ وٕنکیٚس ہُہ دَنٛدٕ ٹوٗپ وَنٛدٕ ٹوٗپ یِوان چھِ، یِہوٚے اوس پٮ۪وان کھولُن، کَڑُن ییٚمہِ منٛز، تَتھ پٮ۪ٹھ گولُن، یَتھ آسہِ یِوان تُجہِ ہِشہِ۔ اہن حظ۔ یِم تِم سۄرمہٕ دانہِ ہِنٛز تُجہِ ہِشہِ، تٔتھۍ اوس آسان پھمب، اہن حظ۔ تَمی سۭتۍ ٲسۍ یہِ کَلَر رَلاوان، مگر تھِنرَس پٮ۪ٹھ، آبَس پٮ۪ٹھ نہٕ کینٛہہ۔ ٹھیٖک۔ اَمہِ سۭتۍ چھِ آمٕتۍ یِم فوٹو کَلَر کَرنہٕ۔ اہن حظ۔ اَمہِ پَتہٕ آیہِ پَتہٕ یِم بُکَس منٛز۔ یہِ اوس، یُس زَن واٹر کَلَر اوس۔ اہن حظ۔ سُہ اوس ییٚکیٛاہ یہِ، اگر یہِ اَکھ رٮ۪تھ ژَٹو، یہِ ترٛاوو آبَس منٛز، سُہ گژھِ وۄزُل آب۔ یِہوٚے ٲس پَتہٕ اَسہِ فوٹوَس کُس کُس کَلَر اوس۔ ترٛٮ۪ن کَلرَن چھِ سٲری کَلَر بَنان۔ اہن حظ۔ لیٚدرِس، سَبزِس تہٕ وۄزلِس۔ اہن حظ۔ ٲسۍ پَتہٕ أسۍ رَلاوان تہٕ ٲسۍ بَناوان فیسہٕ خٲطرٕ الگ، پَلوٕ خٲطرٕ الگ، بیک گرٛاوُنٛڈ خٲطرٕ الگ۔ یُس زَن یعنی کہِ پَلو ٲسِو تُہۍ، کَلَر ٲسِو تُہۍ ہٮ۪کان پننہِ حِسابہٕ کٔرِتھ۔ کٔرِتھ، آ۔ پَلو کَمہِ حِسابہٕ تھاوو؟ بُتھ کَمہِ حِسابہٕ تھاوو؟ تھاوو، آ، اہن حظ۔ سُہ ٲسۍ أسۍ پننی حِسابہٕ وٕچھان، چَجہِ کوٗتاہ۔ یعنی کہِ یِم چیٖز اَسہِ فوٹو ایڈِٹِنٛگ ایپس آز ہاوان چھِ، تُہۍ کِتھ کٔنۍ سا کٔرِو کَلَر گرٛیڈِنٛگ پنٛنِس فوٹوگرافَس۔ سۄ کَلَر گرٛیڈِنٛگ ٲسۍ غلام محمد صوفی ہَس ہی کلاکار، ہُنر مند شخص اَتھٕ سۭتۍ کران۔ تی حظ غلام محمد صٲب؟ اندازن تہٕ اَتھٕ سۭتۍ کران۔ یہِ کیٛاہ چھُ یہِ فوٹو؟ یہِ چھُ ہینٛڈ کَلَر فوٹو۔ تہٕ یہِ چھُ ہینٛڈ کَلَر فوٹوگراف۔ 60 ؤری گٔمٕتۍ۔ وٕچھِو تُہۍ، ییٚکیٛاہ یہِ چھُ ہینٛڈ کَلَر فوٹوگراف۔ یہِ کوتاہ پرٛون آسہِ غلام محمد صٲب؟ یہِ آسہِ کم از کم 70، 75 ؤری پرٛون۔ اہن حظ۔ تَمہِ ساتہٕ ٲسۍ أسۍ وٕچھان کٲشِر پٲٹھۍ پوٗژِ کُس کَلَر تھاووس، یَتھ کُس سَجہِ، پھٮ۪رنَس کُس تھاووس۔ اہن حظ۔ عام طور ٲسۍ أسۍ کَران پھٮ۪رنَس لیوٚدُر، وۄزُل، سَبٕز۔ مگر پَتہٕ اوس یہِ تِلہٕ آسان اَتھ کَڑُن، یہِ کَمہِ سۭتۍ نیرِ حظ، کیٛاہ نیرِ حظ۔ اہن حظ۔ ییٚکیٛاہ وٕچھِو أمِس، أمِس چھِ بُتھَن پُٹھَن ٹوپہِ ووپہِ، یہِ چھُ سورُے اندازَن کوٚرمُت اَسہِ۔ یعنی کہِ اگر وٕچھن وول یہِ وٕچھِ، تٔمِس باسہِ یہِ چھِ پینٹِنٛگ۔ پینٹِنٛگ، یہِ چھُنہٕ پینٹِنٛگ، یہِ چھُ صحیح فوٹوگراف۔ آ، یہِ چھُ صحیح فوٹوگراف۔ یہِ چھِ پٔز کوٗر اَتھ منٛز۔ آ، نیگیٹِو پٮ۪ٹھٕ تُلمُت۔ اہن حظ۔ اَمیُک اَتھ نیگیٹِوَس چھُ 53 نمبر۔ اہن حظ۔ یہِ آسہِ میٛانہِ خیال لگ بگ 40، 50، 20 تَتھ ایجہِ منٛز یہِ اوسمُت سَنَس منٛز۔ اہن حظ۔ تُلمُت۔ یعنی کہِ اَلہٕ پَلہٕ 70 ؤری پرٛون آسہِ یہِ فوٹوگراف۔ ییٚمہِ ساتہٕ بہٕ یور آس 70 منٛز، یہِ اوس لٲگِتھ۔ اہن حظ۔ ییٚتہِ نَسٕے اوس یہِ لٲگِتھ۔ اہن حظ۔ تَنہٕ پٮ۪ٹھ ووت اَتھ ییٚتی۔ یعنی کہِ یُس ییٚکیٛاہ یہِ ییٚمِس بٔچی ہُنٛد وٕچھان چھُو تُہۍ یہِ فوٹوگراف، یہِ چھُ نیگیٹِو تہٕ تَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ آمٕژ کَلرِنٛگ کرنہٕ، کَلر گرٛیڈِنٛگ کرنہٕ۔ تہٕ یُس زَن أسۍ ایڈوبی فوٹوشاپَس منٛز چھِ کران یا باقین فوٹو ایپسن منٛز چھِ کران، سُہ چھِ ٲسمٕتۍ یِم غلام محمد صٲب پننہِ اَتھٕ کران۔ تہٕ تِم کَلر تہِ وٕچھِو تۄہہِ، یِم یِم استعمال ٲسۍ کران یِمن فوٹوگرافی کَلر کرنہٕ باپتھ۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ ہُمہِ اَندٕ ہُہ بیٛاکھ بُزرگ صٲب۔ یہِ چھُ میٖرک صٲب، یُس شالمور ٲسۍ آسان۔ اہن حظ۔ یِہُنٛد چھُ تَتہِ تہِ وٕنکیٚس پِنٛڈ موٗجوٗد۔ اہن حظ۔ اَستان۔ أمِس پتہٕ ٲسۍ مامہٕ صٲب، مامہٕ صٲبَس وٕنکیٚس چھُ دِلاور صٲب۔ اہن حظ۔ مگر یہِ چھُ کَلرٕے کوٚرمُت، یہِ چھُنہٕ اَتھٕ سۭتۍ کوٚرمُت کَلر کینٛہہ، یہِ چھُ اَصلی آرٹ فوٹو کٔمۍ تام بَنومُت، اَسہِ چھُنہٕ بَنومُت کینٛہہ یہِ۔ اہن حظ، ٹھیٖک۔ پَتہٕ بَنوو اَسہِ یَتھ پرٛنٛٹ تہٕ اَسہِ تھوٚو ییٚتہِ وانَس منٛز تہِ اَکھ۔ بہتر۔ تہٕ یِم اَسہِ ہیٚرِ کَنٮ۪تھ یِم فوٹوگرافٕز چھِ، اہن حظ۔ یِمَن اَڑٮ۪ن چھُ باسان یِم سۄنہٕ کَلر، تہٕ بیٚیہِ چھُ باسان دوٗرِ یہِ اَتھ منٛز اوٚبُر تہِ نٮ۪بَر کٔڑِتھ۔ اہن حظ۔ یِم تہِ چھِ حظ کَلر؟ یہِ چھُ original negative black and white. اہن حظ۔ پَتہٕ چھُ آمُت ہُہ تھِنَر کَلر یِمَن کَرنہٕ۔ اہن حظ۔ مےٚ تھی نہٕ کینٛہہ، مگر مےٚ برونٛٹھ۔ اہن حظ۔ تھِنَر کَلر چھُ یِمَن آمُت کَرنہٕ۔ انداز نٕے کُلِس کُس شوٗبہِ۔ وٕچھتو تُہۍ، یِم چھِ تِم فوٹوگرافس یِم واریاہ پرٛٲنۍ چھِ کٔشیٖرِ ہِنٛدۍ، تہٕ یِمن پٮ۪ٹھ یہِ کلرِنٛگ چھِ آمٕژ کرنہٕ، کلر گریڈِنٛگ یِمن پٮ۪ٹھ کرنہٕ چھِ آمٕژ۔ تہٕ یِم چھِ ییٚتہِ مہاٹا سٹوڈیوَس منٛز وٕنکیٚس تہِ موٗجوٗد۔ تُہۍ ہیٚکِو کُنہِ تہِ ساتہٕ یِتھ تہٕ ییٚتہِ یِم وٕچھِتھ پنٛنیو أچھو۔ تہٕ تِکیٛازِ کینٛہہ شوقہٕ وٲلۍ چھِ آسان، یِم یَژھان چھِ یِم چیٖز وٕچھِنۍ۔ تہٕ یہِ فوٹوگراف وٕچھِو تُہۍ، یہِ ہیوٗ ییٚمِس لیڈی ہُنٛد۔ یِمن سارنٕے فوٹوَن ہٕنٛدۍ نیگیٹِو چھِ یِمن وٕنکیٚس موٗجوٗد۔ اہن حظ، یِمن وٕنکیٚس ڈِجٹلایزیشن چلان چھےٚ۔ آ۔ غلام محمد صٲب۔ یتھ چھِ ییٚتٮ۪ن سۄیتھ کپُر۔ اہن حظ۔ یتھ ٲسۍ ترٛاوان تیٖل منٛز، میٚژِ تیٖل، پتہٕ چھِ ٲسمٕتۍ یہِ تھاوان۔ مےٚ چھِنہٕ یہِ استعمال کٔرمٕژ کینٛہہ تہٕ مگر چھُ کوٚرمُت چھُ اَکہِ دۄیہِ لٹہِ۔ اہن حظ۔ یتھ ٲسۍ بُتھِ تھاوان یا وۄزُل شیٖشہٕ، اہن حظ۔ نتہٕ لیوٚدُر شیٖشہٕ۔ اہن حظ۔ وۄنۍ دٔپِو تُہۍ، شیٖشہٕ کِتھ کٔنۍ تَمہِ ساتہٕ بَنہِ ہے نہٕ وۄزُل شیٖشہٕ؟ تَتھ ٲسۍ لاگان سُہ حریٖرٕ۔ اہن حظ۔ یَتھ برونٛٹھ پَتہٕ گاسہٕ بَناوان، گاٹہٕ بیرٕ۔ اہن حظ۔ سُے ٲسۍ لاگان تَتھ مایہِ سۭتۍ، یَتھ ٲسۍ زالان سۄیِس، تَتھ ٲسۍ کَم تھاوان تہٕ یہِ ٲسۍ تھاوان ڈارٕک روٗمَس منٛز۔ ییٚمہِ ساتہٕ فِلم چھَلہو، پَتہٕ ٲسۍ أتی وٕچھان اَتھ برونٛٹھ کَنہِ، یہِ گٔیا کرٛہِنۍ کِنہٕ نَتہٕ کَڑہو۔ تہٕ یہِ اوس لَگان ڈارٕک روٗم۔ پاور ٲسِو نا تُہۍ استعمال کران؟ کُنہِ ساتہٕ اوس نہٕ پاور آسان، کٔشیٖرِ منٛز کَتہِ آسہِ ہا پاور آسان؟ یہِ چھُ 1950 برونٛٹھ ٲسمٕتۍ استعمال کران، مگر مےٚ تہِ چھُ یہِ پننہِ یَتھ کارَس منٛز دۄیہِ ترٛیٚیہِ پھِرِ استعمال کوٚرمُت، کیٛازِ ییٚتہِ اوس نہٕ وَنٛدَس پاور روزان کینٛہہ۔ وٲرۍ ٲسۍ آسان، تَمہِ ساتہٕ ٲسۍ یِہوٚے أسۍ استعمال کران۔ تہٕ اَتھ کیٛاہ ٲسۍ وَنان؟ أسۍ ٲسۍ وَنان اَتھ ڈارٕک روٗم لایٹ اَن سا، لالٹیٖن اَن سا۔ اہن حظ۔ أسۍ وَنوس کٲشرُے ناو، یا اَنہٕ لالٹیٖن، لالٹیٖن زالہٕ۔ وۄنۍ وَنے یہِ تھاو ژٕ بنٛد، بہٕ وَنے۔ اہن حظ، وۄنۍ ییٚمہِ ساتہٕ نہٕ سُہ آسہِ ہا، تَمہِ ساتہٕ ٲسۍ وٕچھان أسۍ سِگریٹ کُس چھُ چٮ۪وان، ییٚتہِ سِگریٹَس لَگان دام، تَتھ ٲس نیران لایٹ، تَمہِ سۭتۍ تہِ چھِ فِلمہٕ اَسہِ کَرِمَژٕ۔ یعنی کہِ جُگاڑ، ہہ؟ آ، جُگاڑ ٲسۍ أسۍ کران۔ ناظریٖن محترم، أسۍ چھِ آز تُلان فون اَتھَس کٮ۪تھ تہٕ ہٮ۪کان چھِ شوٗٹ کٔرِتھ، چاہے پَتہٕ فوٹو آسہِ ہا تُلُن، چاہے پَتہٕ ویٖڈیو آسہِ ہا تُلُن۔ مگر یَتھ ویٖڈیوَس منٛز وٕچھِو تُہۍ کیمراہَن ہُنٛد ایولیوٗشن، یِم کِتھ کٔنٮ۪تھ آے تہٕ گۄڈٕ گۄڈٕ کِتھۍ کیمرا ٲسۍ، تہٕ وَنان اَسہِ غلام محمد صوفی صٲب۔ ہٲیتو اَسہِ۔ یہِ چھُ آمُت گۄڈٕ، یَتھ اوس پٮ۪وان ییٚتٮ۪ن اَتھ فِلمہِ ٲسۍ آسان نمبر پٔتھۍ کِنۍ۔ اہن حظ۔ سُہ اوس یِوان یَپٲرۍ اَکھ نمبر، زٕ، ترٛےٚ، یِتھَے کٔنۍ 12 تام۔ اہن حظ۔ ییٚمہِ ساتہٕ سُہ ییٚمہِ ساتہٕ سیوٚد روزِ ہا، تیٚلہِ وۄتھِ ہا یَپٲرۍ فوٹو تٔتھۍ نگیٹوَس پٮ۪ٹھ۔ اہن حظ۔ اگر سُہ اورٕ یورٕ گٔیو، تیٚلہِ گٔیو أنٛدرٕ نگیٹو تہِ اورٕ یورٕ۔ اَمہِ پَتہٕ چھِ ترقی گٔمٕژ، پَتہٕ چھُکھ اوٚنمُت یہِ۔ یہِ اوس تُلان ٲٹھ۔ ٲٹھ فوٹو؟ ٲٹھ فوٹو۔ اہن حظ۔ یَتھ تہِ اوس یَپٲرۍ کِنۍ یِوان تَپٲرۍ پٔتھۍ کِنۍ نمبر، تہٕ ٲسۍ وَتھ تھاوان ییٚتنَس اَکھ نمبر، زٕ نمبر، ییٚمہِ سۭتۍ ٲسۍ اَتھ فِلم پَکناوان برونٛٹھ۔ اہن حظ۔ اَکھ تُلِتھ اوس پَکناوُن، یَتھ ٲس پٮ۪وان ییٚتٮ۪ن نظر تھاوٕنۍ، آوٕ زٕ نمبر، آو زٕ نمبر، پَتہٕ رَچییو۔ اگر یِتھ کٔنۍ آسہِ ہا تُلُن اَپ لانٛگ، تیٚلہِ ٲسۍ أسۍ یَپٲرۍ وٕچھان، اگر اَپ رایٹ اوس، تیٚلہِ ٲسۍ أسۍ یِتھ کٔنۍ تھاوان۔ اہن حظ۔ گوٚو یہِ۔ اَمہِ پَتہٕ چھےٚ ترقی گٔمٕژ تہٕ آمُت چھُ یہِ۔ اہن حظ۔ یَتھ چھُ، یہِ چھُ بنٛد تہِ گژھان۔ یِم چھِ پننہِ وقتٕکۍ شاہکار۔ شاہکار، آ۔ یہِ تہِ اوس۔ یِم کَتہِ پٮ۪ٹھ ٲسۍ یِوان، یِم کیمرا؟ یِم چھِ مُختٔلِف، چھِ جرمن تہِ أڑۍ، جاپٲنۍ تہِ أڑۍ، اِنگلینڈ تہِ أڑۍ۔ اہن حظ۔ پتہٕ بنوو جاپانن یہِ رولی فلیکس۔ رولی۔ آیہِ پتہٕ یِم، یِم زن پروفیشنل فوٹوگرافی لگان ٲسۍ۔ اہن حظ۔ یِم ٲسۍ توٚتام کران گریلوٗ یوٗز، کانٛہہ بوٚڑ مۄہنیوٗ آسہِ ہا، سُہ انہِ ہا کیمرا۔ پتہٕ درٛاے یِم تہٕ پتہٕ ٲسۍ یتھ ٲسۍ تُلان 12، یتھ اوس یپٲرۍ پٮ۪وان وٕچھُن، یپٲرۍ فوکسِنگ کرٕنۍ۔ تہٕ تھایو تۄہہِ، آیو تۄہہِ صحیح، یہِ دبایو تہٕ ییٚتٮ۪ن اوس سُہ شٹل پٮ۪وان تھاوُن۔ اہن حظ۔ وۄنۍ گوٚو شامس اوس یتھ پٮ۪وان اکھ چیٖز خیال تھاوُن، ییٚمہِ ساتہٕ أسۍ شامس گژھو فنکشن کرنہِ، یتھ چھُ ییٚتٮ۪ن M، ییٚتٮ۪ن چھُ X۔ اہن حظ۔ ییٚتٮ۪ن چھُ، یورٕ چھُ M، یورٕ چھُ X۔ اگر یہِ Mس پٮ۪ٹھ بٹُن روزیو، اہن حظ۔ فلش تہِ چلہِ ہا، فِلم تہِ پکہِ ہا، شٹل تہِ دبہِ ہا، مگر أنٛدرٕ آسہِ ہا نہٕ فوٹو کِہیٖنۍ۔ ٹھیٖک۔ کیٛازِ کہِ ییٚمہِ ساتہٕ یتھ شٹل کھُلان اوس، لایٹ ٲس تمہِ پتہٕ پٮ۪وان۔ یِتھ کٔنۍ زن گۄڈٕ چھِ گگراٹ بوزان، تِتھے کٔنۍ اوس یتھ تہِ گژھان۔ پتہٕ اوس یہِ، ییٚمہِ ساتہٕ یہِ Xس پٮ۪ٹھ روزِ ہا، تمہِ ساتہٕ ٲسۍ تِم دۄشوے چیٖز بیک ٹایم چلان۔ بیک وقت وۄتھان، اہن حظ۔ شٹل تہِ اوس دبان تہٕ لایٹ تہِ ٲس یِوان، تتھ اوس پٮ۪وان خیال تھاوُن۔ پتہٕ اوس روزان تُلِتھ رژھا ٹینشن کہِ فوکسس منٛز ٲسا غلط ما آو فوٹو، یوٚتام فِلم چھلان ٲس۔ یہِ اوس رولی فلیکس۔ یہِ چھُ رولی فلیکس۔ ییٚمہِ پتہٕ ٲسۍ، اگر زیٖٹھ پہم فنکشن آسہِ ہا، پتہٕ ٲسۍ نِوان أسۍ 35 mm، کیٛازِ تتھ اوس نیگیٹو لۄکُٹ بنان، بیٚیہِ ٲسۍ بنان تتھ 36۔ 36 فوٹو۔ آ، مگر تَمہِ ساتہٕ آسہِ ہے بَڑٕ مُشکِل تہِ یہِ، تِمن آسہِ ہے پٮ۪وان گۄڈٕ کَرٕنۍ اکھ فٲصلہٕ زِ کُس فوٹو تُلو، کَمہِ حساب تُلو۔ نہ، یہِ ٲسۍ أسۍ زیادٕ سٹوڈیوَس منٛز استعمال کران، بیٚیہِ ٲسۍ فنکشنن تہِ نِوان۔ اگر خانٛدر کھُنٛدر اوس، تتھ ٲسۍ نِوان 35، کیٛازِ تتھ ما ٲس بار بار پٮ۪وان فِلم بدلاوٕنۍ۔ اہن حظ۔ تتھ ٲسۍ 36 وۄتھان، یتھ ٲسۍ 12 وۄتھان فِلم چینج کرٕنۍ۔ اوکے۔ پتہٕ ٲسۍ أسۍ تھاوان خیال کہِ اگر أسۍ تُلان ٲسۍ توٚتام، پتہٕ ییٚمہِ ساتہٕ مہرازٕ تیار یِنس خٲطرٕ آسہِ ہا، أسۍ ٲسۍ وٕچھان کیمراہَس نمبر اَتھ کٔژ آو۔ اگر تَتھ 30 آسہِ ہا، أسۍ ٲسۍ پھِران سۄ واپس فِلم۔ کیٛازِ کہِ، سوری، اَژان اَژانٕے ٲسۍ تٔمِس 10-15 فوٹو أسۍ تُلان۔ اہن۔ وۄنۍ ییٚمہِ ساتہٕ تَتھ شیٚیو پتہٕ فِلم مۄکلے، لَجیو نا دھونٛکھٕ؟ اہن حظ۔ آ، أسۍ ٲسۍ تَتھ 30نٕے پھٮ۪ٹھ سۄ واپس فِلم پھِران، نٔو تھاوان تَمہِ ساتہٕ لٲگِتھ 36 ایکسپوز۔ پَتہٕ ٲسۍ ہیوٚر تام تُلان تِم 36، پَتہٕ ٲسۍ تَتٮ۪ن بَسان۔ یَتھ اوس لَگان ٹایم 120، یہِ تُلہِ ہا 12 تہٕ یہِ اوس پٮ۪وان بدلاوُن۔ یہِ گٔیاو رولی فلیکس۔ یہِ گوٚو رولی تہٕ اَمہِ پَتہٕ چھُ یِوان مایکرو فلیکس۔ اَتھ کیٛاہ یہِ؟ یِم درٛایہِ، گۄڈٕ درٛاو یہِ مایکرو فلیکس، پَتہٕ چھُ درٛامُت یہِ رولی فلیکس۔ اہن حظ۔ مگر مےٚ چھَنہٕ پَتہ بوزنہٕ کِنٮ۪تھ۔ اہن حظ۔ گۄڈٕ چھُ درٛامُت بنومُت یہِ، پَتہٕ چھُکھ اَمہِ کھۄتہٕ سُپیٖریَر بنومُت یہِ۔ اہن حظ۔ تہٕ اَمہِ یِم چھِ پَتہٕ اَکے کمپٔنی ہِنٛدۍ۔ یِم چھِ برونٛٹھ ٲسۍ بکس کیمرا یِمن برونٛٹھ پکان۔ کانٛہہ گرٕ وول ہٮ۪وان یا کانٛہہ أمیٖر نفر، تِم ٲسۍ تھاوان کیمرا گرس منٛز، اَنان پننہِ شوقہٕ تہٕ تَمہِ ساتہٕ چھِ یِم چلاوان ٲسمٕتۍ۔ اہن حظ۔ تہٕ غلام محمد صٲب، وٕنکیٚس ییٚلہِ تُہۍ وٕچھان چھِو، گۄڈٕ چھُ یہِ گژھان، مطلب، تۄہہِ یَس نفرس برونٛہہ کنٮ۪تھ یہِ کیمرا چلاوُن، یہِ چھُ مےٚ باسان، یہِ چھِ بٔڑ بے ادبی میٛٲنۍ۔ نہ، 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 بے ادبی کیٛازِ؟ یہِ چھُ وقتٕچ ترقی۔ تۄہہِ چھُ وٕچھمُت اَمیُک پوٚت کال۔ پوٚت کال، اہن حظ۔ تہٕ تُہۍ چھِو ماشاء اللہ وٕنکیٚس اَمیُک موٗجوٗدٕ وقت تہِ وٕچھان۔ کیٛاہ باسان تۄہہِ، اگر تُہٕنٛز فیٖلِنٛگ بہٕ یژھٕ زانٕنۍ؟ محنتہٕ حسابہٕ مانو، تیٚلہِ ٲس محنت برونٛٹھمِسٕے فوٹوگرافری، یَتھ فوٹوگرافری ٲس کیمرا سۭتۍ ٲس نہٕ۔ یۄس وٕنکیٚس یہِ ڈِجٹل فوٹوگرافری چھِ، اَتھ چھَنہٕ محنتٕے۔ اگر ژٕ دَپَکھ مےٚ ہیوٚل چھُکھ، کَلہٕ تھاو یِتھ کٔنۍ، یہِ تھاو یِتھ کٔنۍ، ہُتھ اوس پٮ۪وان پَتہٕ وٕچھُن اَسہِ۔ اہن حظ۔ یَتھ چھُ أتی ہاوان پٔتھۍ کِنۍ یہِ سورُے سِکریٖنَس منٛز کوٗتاہ آو، پٔتھۍ کِنۍ کیٛاہ آس۔ بیٚیہِ اگر ژٕ مےٚ ییٚتٮ۪ن فوٹو تُلَکھ، پٔتھۍ کِنۍ بدلاوہَس کمپیوٗٹرَس پٮ۪ٹھ، تھاوہَس نِشاط باغ۔ مگر سُہ ما گٔے آرٹ، ما گوٚو سُہ؟ آرٹ گوٚو یہِ کہِ یہِ اَتھٕ سۭتۍ کوٚر یَتھ اَسہِ کَلَر، اَسہِ وٕچھ جَجو کُس اَتھ کَلَر، یہِ بَنوو فوٹو، کَمہِ حِساب چھُ بَناوُن آسان۔ اہن حظ۔ تہٕ وٕنکیٚس درٛاو یہِ ڈِجٹل، وۄنۍ چھِ یہِ چھِ زمانٕچ ترقی، أسۍ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، مگر بہرحال اہن حظ۔ اکھ وقت آسہِ بیٚیہِ واتہِ یوٚت یہِ فوٹوگراف۔ اچھا۔ نیگیٹوسٕے پٮ۪ٹھ۔ اہن حظ۔ کیٛازِ کہِ یُس ییٚمہِ سۭتۍ تُلان چھُ، سُہ چھُ فیڈ گژھان جلدی۔ سُہ چھُ وٕنکیٚس یۄس فوٹوگرافری بنان چھِ، یہِ چھِ بنان لِتھو آیَس منٛز، پٮ۪ٹھَے چھاپ۔ اہن حظ۔ یہِ چھَنہٕ کیمِکل تھرٛوٗ بنان کینٛہہ۔ برونٛٹھ اوس پیپر یِوان، تَتھ اوس کیمِکل آسان پیپرَسٕے۔ تَتھ ٲسۍ پَتہٕ دوا کہِ زورٕ سُہ ٲسۍ کَڑان۔ اہن حظ۔ ییٚمہِ ساتہٕ زَن فوٹو چھاپہو، پَتہٕ ٲسۍ یہِ دَوہَس منٛز چھَلان، تَتھ اوس اورَے نیران۔ یَتھ چھُ وٕنکیٚس کمپیوٗٹرَس میٖل ترٛٲوٕس، تٔمۍ کوٚڑ اورٕ فوٹو تہٕ رنٛگ درٛاس۔ برابر۔ درٛاس نا؟ برابر۔ یہِ اوس اکھ آرٹ تہٕ وۄنۍ بنے یہِ زیادٕ ٹیکنالجی۔ ٹیکنالجی، آ۔ تہٕ یِتھ کٔنۍ تۄہہِ اوٚتام فوٹو اکھ ہووُ، بڑٕ پرٛون فوٹوگراف، سُہ تہِ چھُ ییٚتہِ مہاٹاسٕے منٛز تُلمُت۔ اہن حظ، آ۔ تہٕ وٕنکیٚس آو سُہ بیٚیہِ، وٕنکیٚس بیٚیہِ آو، یَتھ دِیِو سا مےٚ کاپی بنٲیِتھ۔ اہن حظ۔ یَتھ دِیِو سا مےٚ کاپی بنٲیِتھ۔ تہٕ أنٛدرٕ چھِ اَسہِ بیٛاکھ اکھ مِشیٖن۔ سۄ اہن حظ، سۄ ہاوو۔ یِم ٲسۍ گرُپ کیمرا۔ اہن حظ۔ یَتھ ٲس لگان سایزٕ حسابہٕ فِلم۔ یَتھ ٲس لگان یہِ فِلم۔ اہن حظ۔ یہِ چھُ نیگیٹو یوٗتاہ بوٚڑ، 10 آنچہِ باے 12 آنچہِ۔ اہن حظ۔ یہِ ٲسۍ تُلان کٲنٛسہِ ٹرانسفر آسہِ ہا، رِٹایرمنٹ آسہِ ہا یا کُنہِ گرُپ آسہِ ہا کُنہِ محکمس، تہٕ أسۍ ٲسۍ نِوان یہِ کیمرا۔ یَتھ چھُ باضٲبطہٕ اٹیچی بنٲیِتھ، تَتھ منٛز ٲسۍ یہِ پیک کران، بیٚیہِ ٲسۍ نِوان سٹینڈ، تَتھ پٮ۪ٹھ ٲسۍ فِٹ کران، کلہٕ پیٚٹھۍ ٲسۍ ترٛاوان سُہ پَلو، ٲسۍ وٕچھان کۭتیٛاہ نفر آیہِ، کانٛہہ ما چھُ ہوٚل، کٲنٛسہِ ما چھِ زنٛگ اورٕ یورٕ، کِتھ کٔنۍ چھُ تھاونہٕ بیٚہنٲیِتھ۔ پَتہٕ ٲسۍ یہِ لاگان یہِ ایڈَپٹَر اَتھ پٔتھۍ کِنۍ تہٕ اوس وۄتھان یہِ نیگیٹو۔ پَتہٕ ٲسۍ یہِ چھَلان تہٕ ٲسۍ بَناوان اَتھ پرٛنٛٹ۔ یہِ کیٛاہ چھُ، اوس اَتھ نیران پرٛنٛٹ یہِ سایز۔ یہِ چھُ اَمیُک نیگیٹو یُس تۄہہِ اَتھَس کٮ۪تھ چھُو۔ آ۔ یہِ چھُ حضرت اَمیُک پرٛنٛٹ۔ اہن حظ۔ اکھ مِنٹ۔ یہِ چھُ ییٚمہِ نیگیٹُک پرٛنٛٹ۔ اکھ مِنٹ۔ أسۍ یِتھَے کٔنۍ بیٚہناوان أسۍ حِساب سان، یِتھ کٔنۍ وٕنکیٚس سکوٗل بَچَن سکوٗلَس منٛز چھِ تُلان، یِتھَے کٔنۍ ٲسۍ یِوان کانٛہہ دفتر، یا اَسہِ حظ چھُ گرُپ فوٹوگراف فلٲنۍ دۄہ تُلُن، تُہۍ کٔژِ بَجہِ یِیِو؟ أسۍ تِمَن کَران ٲسۍ ٹایم فِکسٕڈ۔ أسۍ تَمہِ برونٛٹھ ٲسۍ گٲنٛٹہٕ کھنٛڈ گژھان تَتٮ۪ن، کُرسی وُرسی لاگان پنٛنہِ حِسابہٕ، بیٚہناوان پَتہٕ یِمَن پنٛنہِ حِسابہٕ۔ تہٕ ٲسۍ پَتہٕ یہِ اوس نیگیٹو بَنان، پَتہٕ ٲسۍ یَتھ پٮ۪ٹھ کۭژاہ کاپی، چاہے 30 کاپی آسہِ، 40 کاپی بَنان، ٲسۍ بَناوان تِم یَتھ پٮ۪ٹھ۔ بہتر۔ غلام محمد صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تۄہہِ دیُتوٕ پَنُن مۄلُل وقت۔ اِنشاءاللہ آسہِ زِندگٲنی بیٚیہِ ؤنِو تِم ورق پھِرِو تۄہہِ، یِم نہٕ أسۍ کِتابَن منٛز ہٮ۪کو پھِرِتھ کینٛہہ۔ اَکھ کِتابَن منٛز، بیٚیہِ ہیٚکہِ نہٕ، بیٚیہِ تِمن ہستین سمکھیوس بہٕ، یِم نہٕ بہٕ خوابس منٛز وٕچھکھ۔ ہندوستانُک صدر، اندرا گاندھی، راجیو گاندھی، سونیا گاندھی، کتہِ وٕچھکھ بہٕ یِم آمنے سامنے؟ یا سُہ صدر چھُے سُہ کیٛاہ، APJ کلام۔ سُہ بیٚیہِ اوس سُہ کیٛاہ اوس سُہ ڈِسایی کیٛاہ تام تٔمِس ناو۔ مورارجی دیسایی۔ دیسایی۔ کتہِ سمکھٕ ہا بہٕ تِمن؟ وۄنۍ وٕچھکھ، خوابس منٛز وٕچھکھ نہٕ۔ یا ہیلی کاپٹر یا باقٕے اَمہِ فوٹوگرافری ذٔریعہٕ ووتُس بہٕ تِمن جاین، یِم نہٕ بہٕ خوابس منٛز وٕچھکھ۔ یا یِم نہٕ مےٚ دٮ۪ماغسٕے منٛز یِہن۔ اہن حظ۔ تہٕ ژٔنٛڈ تہِ پیٚیہِ، برٛوب تہِ پیوٚو، تہٕ مگر برونٛٹھ پٔکۍ، مُقابلہٕ کوٚر۔ مُقابلہٕ کوٚر۔ چلو، اللہ تعالیٰ تھٲوِو سلامت۔ آ۔ یۄس سانہِ خٲطرٕ اکھ لٔرنِنٛگ۔ سٮ۪ٹھاہ تِم جایہِ وٕچھِ مےٚ یَتھ منٛز یِم مِنِسٹر، لیٖڈر ویٖڈر، تِمن سۭتۍ سَمکھیوس بہٕ، بہٕ حیثیتِ اَمی کیمرا تھرٛوٗ، نَتہٕ کَتہِ راوٕ ہا مےٚ کیمرا تھرٛوٗ سَمکھیوس بہٕ تِمن سۭتۍ۔ کیمرا ٲس لاسن اندر آسان۔ آ، کیمرا ٲس لاسن۔ یہِ چھُ گارنٹِڈ بٔڑ کیمرا، ترٛٲیِن سا اندر، ترٛٲیِن سا اندر، یہِ ہسا چھُ فوٹوگرافر۔ اہن حظ۔ وۄنۍ چھِ وٕنکیٚس تٔمۍ سٕنٛدے کَتھِ، وۄنۍ چھُ لۄکٹٮ۪ن بَچَن تہِ چھُ وُہُر بَچہِ تہِ چھُ تُلان فوٹو تہٕ سُہ چھُ، وۄنۍ چھِ خانٛدرَس منٛز پَتھٕے روزان فوٹوگرافر۔ تِم چھِ دَپان، تَتٮ۪ن چھِ آسان 10، اگر سالَر 20 آسَن، 20 کیمرا آسَن چَلان، کیمرا چھِ فونَس منٛز۔ تَتٮ۪ن چھُ پَتہٕ اَصٕل پرٛوفیشنَل منشٲنی، سُہ چھُ روزان وۄنۍ پَتھٕے۔ اہن حظ۔ تہٕ مگر کار چھُ کَرُن، پَکُن چھُ برونٛٹھ۔ یقیٖناً۔ ہار چھَنہٕ مانٕنۍ کینٛہہ۔ چلو، شُکریہ۔ چلو، شُکریہ۔ شُکریہ۔ شُکریہ، السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔